محمد چھُ رۄب سُنٛد رسول، والذین معہ۔ امہِ پتہٕ چھُ گۄڈٕنیُک نمبر کٔمِس؟ ابو بکر صدیقس۔ اشداء علی الکفار۔ دوٚیِم نمبر یُس چھُ، یُس کٲفرن خٲطرٕ سخت، سُہ چھُ سیدنا فاروق اعظم۔ ترٛیٚیِم نمبر رحماء بینہم، آپسی چھِ یِمن پانہٕ ؤنۍ ماے محبت، یِم چھِ بڑٕ ماے محبتس کٲم ہٮ۪وان۔ فرمان سُہ ترٛیٚیِم نمبر چھُ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ ژوٗرِم نمبر روٗد وتراہم رکعا سجدا، بیٚیہِ وٕچھوُکھ تُہۍ تِم زیادٕ زیادٕ رکوعن تہٕ سجدن منٛز۔ فرمان امہِ أنٛدرٕ چھُ مراد میون بٕڈِ بب، دستگیر صٲبُن بٕڈِ بب، سیدنا علی کرم اللہ تعالیٰ وجہ الکریم۔ گوٚو مسلہٕ گوٚو حل۔ اتی اول نمبر ابو بکر صدیقس، دوٚیِم نمبر سیدنا فاروق اعظم، ترٛیٚیِم نمبر سیدنا عثمان غنی، ژوٗرِم نمبر سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم۔ یہِ چھُ آسان آمُت زٲنۍ گام پٮ۪ٹھ سٲیِل اکھ، دَپان بہٕ چھُس بٮ۪مار، کِڈنی ہٕنٛز کیٛاہ تام پرابلم چھِ أمِس۔ أمِس تہِ کٔرۍزیو بھرپوٗر مدد، اللہ تعالیٰ کَریو خانہ آباد۔ بس ٲخری کَتھ، مگر یہِ گٔے ترتیٖب، یہِ گٔے خلفان، یہِ گٔے خلافتٕچ ترتیٖب، یہِ گٔے خلافتٕچ ترتیٖب۔ مگر چھوا پتہ، یِم سٲری صحابہ چھِ ہدایت یافتہ صحابہ، یِم سٲری صحابہ چھِ نبی سُنٛد یار، یِمن سارنٕے صحابن میوٗل مقام ببرکتِ محمد۔ گوٚو اَسہِ پَزِ نہٕ اختلاف تُلُن۔ تَوَے ییٚلہِ صحابن درمیان أسۍ ماے محبت وٕچھو، اَمہِ آیہِ چھُ ماے محبت، بس ٲخری کَتھ، ٲخری کَتھ وَنہٕ بہٕ، اَمہِ آیہِ چھُ ماے محبت صحابن درمیان۔ فرماوان، اَکہِ دۄہ چھُ یار تشریٖف تھٲومٕتۍ أکسٕے دربارس منٛز۔ نبی صٲبن چھُ دُنیا منٛز تشریٖف اشرف نیوٗمُت۔ صحابہ چھِ اِکوَٹہٕ أکِس جایہِ تشریٖف تھٲوِتھ۔ ابو بکر صدیقس پیٚیہِ نظر از رویہِ انورِ سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم۔ أمِس آو اَسُن، أمِس آیہِ مسکراہٹ۔ کٔمِس؟ حضرت ابو بکر رضی اللہ تعالیٰ عنہ۔ شاہی ولایت ووٚتھُس یور، دوٚپنَس، اے ابا بکر صدیق رضی اللہ تعالیٰ عنہ، تۄہہِ کیٛازِ کٔروٕ مےٚ وٕچھِتھ مسکراہٹ؟ تۄہہِ کیٛازِ آو اَسُن؟ خٲر چھا؟ فرمونس، کِہیٖنۍ نہٕ۔ ژےٚ کُن وٕچھِتھ پیوٚوُم ارشاد اکھ یاد۔ ژےٚ کُن وٕچھِتھ پیوٚوُم اکھ نبی سُنٛد ارشاد یاد، نبی سُنٛد فرمان یاد۔ دوٚپنَس، کیٛاہ فرمان؟ فرموس، یہِ فرمان، نبی رحمتن فرمو اکہِ دۄہ، جنتس منٛز گژھِ سُے دٲخل، جنتس منٛز گژھِ سُے دٲخل، ییٚمِس ٹکٹ دی حضرت علی کرم اللہ تعالیٰ وجہ الکریم۔ یہِ کُس کران بیان؟ حضرت ابو بکر۔ فرمون، ژےٚ کُن وٕچھِتھ پیوٚم اکھ نبی سُنٛد فرمان یاد، توے آمس۔ دوٚپنَس، کیٛاہ فرمان پیوٚوُ یاد؟ فرمون ابو بکر صدیق، نبی رحمتن فرمو، جنتس منٛز آسہِ سُے، سُے گژھِ جنتس منٛز دٲخل، ییٚمِس ٹکٹ دی سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم۔ فرماوان علی المرتضیٰ ییٚلہِ بوٗز، أمِس تہِ آو اَسُن۔ سبحان اللہ، أمِس تہِ آو۔ اَتہِ اوس نہٕ اختلاف۔ یِم ٲسۍ تِم صحابہ، اگر اکھ کُل اوس نا، اکھ کُل آسان، أکِس کُلِس کران یِم حصہٕ۔ اگر زٔمیٖنہِ کنال آسہِ ہا نا کٲنٛسہِ، یِم دِہن صحابن بٲگرِتھ۔ یُتھ ماے محبت چھا کُنہِ جایہِ وٕچھمُت؟ یُتھ ماے محبت ہوو انصارو، یِمن زٕ خاندارنہِ گرٕ، اَتھ سورُے ہٮ۪کو تقسیٖم کٔرِتھ، گرٕ واجنہِ کَرٮ۪کھ نا تقسیٖم؟ گرٕ واجٮ۪ن شریٖکِ حیات کَرٮ۪کھ کانٛہہ مرد تقسیٖم؟ مگر صحابہ چھِ تِتھۍ جان نثار اکھ أکِس پٮ۪ٹھ، تِتھۍ محبتہٕ وٲلۍ، یِمن زٕ نکاح ٲسۍ، تٔمۍ دیُت أکِس طلاق، اَکٕے تھٲوٕن پانَس نِش، أکِس کوٚرُن بیٚیِس صحابیَس سۭتۍ، مہاجرَس سۭتۍ۔ یہِ کیٛاہ، اَمہِ ہیوٚر چھُ محبتَس پَتہٕ، اَمہِ پَتہٕ گٔے محبتَس چھُٹی، اَمہِ ہیوٚر چھُنہٕ محبت۔ بیٚیہِ تُلو یِمنٕے درمیان اختلاف أسۍ، بیٚیہِ کَروا أتھۍ پٮ۪ٹھ فرقہٕ بندی أسۍ الگ الگ۔ تہٕ بہرحال میانیو عزیٖزو، فرماوان ییٚلہِ یہِ فرمان بوٗز علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریمن، أمِس تہِ آیہِ مسکراہٹ، أمِس تہِ آو اَسُن۔ فرمونس ابو بکر صدیقن، وۄنۍ اگر ژےٚ مےٚ نبی سُنٛد فرمان بوزنووُکھ، ژےٚ کیٛازِ آے اَسُن؟ ژےٚ کیٛازِ آے اَسُن؟ دوٚپنَس، مےٚ تہِ پیوٚو نا یاد نبی سُنٛد فرمان صلی اللہ علیہ وسلم۔ دوٚپنَس، ژےٚ کیٛاہ پیوٚوُے یاد؟ فرمونَس، ییٚمہِ ساتہٕ یہِ نبی سُنٛد فرمان بوٗزُتھ، تَمہِ پَتَن فرمو مےٚ نبی رحمتن، اے علی، ٹِکٹ دیٖزِ تٔمۍ سٕے، ییٚمہِ سٕنٛدِس دِلَس منٛز ابو بکر صدیق سُنٛد محبت آسہِ۔ اے علی، مےٚ کوٚرمَے اعلان، جنتس منٛز اَتہِ سُے، ییٚمِس علی سٕنٛدِ علی سُنٛد ساین آسہِ، حضرت علی المرتضیٰ سُنٛد ساین آسہِ، سُے گژھِ جنتس منٛز دٲخل۔ مگر علی ییٚلہِ وۄنۍ نبیَن یہِ اعلان کوٚر، اے علی، وۄنۍ دیٖزِ ٹکٹ تٔمسٕے، وۄنۍ کٔرۍزِ ساین تٔمسٕے، ییٚمۍ سٕنٛدِس دِلس منٛز ابو بکر صدیق سُنٛد محبت آسہِ۔ گوٚو امیُک معنی، میٲنِس ٹٲٹھِس نبیَس چھِ نظر۔ ییٚلہِ علی المرتضیٰ ہس نِش نفر واتہِ، علی المرتضیٰ ہس تگہِ زانُن دِلس منٛز کیٛاہ چھُس۔ محبت چھُنہٕ ڈٮ۪کس پٮ۪ٹھ لیکھِتھ آسان، عزیزا، محبت چھُنہٕ ڈٮ۪کس پٮ۪ٹھ لیکھِتھ آسان۔ ڈٮ۪کس پٮ۪ٹھ چھُ گہے آسان اکھ کتھ، بٕتھِس پٮ۪ٹھ چھِ آسان اکھ کتھ، دِلس منٛز چھِ بدل تھٲسۍ آسان۔ یہِ چھا صحیح؟ بٕتھِس پٮ۪ٹھ چھِ آسان اکھ کتھ، ژٕ چھُکھ مےٚ دوست، چانہِ خٲطرٕ کرٕ بہٕ سورُے قۄربان، مگر دِلس منٛز چھُ بدل تھٲسۍ آسان۔ مگر میون نبی چھُ زانان، یُس علی چھُ شاہِ ولایت، أمِس چھُ یہِ تہِ پتہ، یُس نفر أمِس نِش واتہِ، أمِس تگہِ زانُن کُس چھُ صدیق اکبر سُنٛد محب، کُس چھُ دُشمن۔ یہِ چھِ نظر میٲنِس ٹٲٹھِس نبیَس۔ اور یہِ چھُ مقام سیدنا علی کرم اللہ تعالیٰ وجہہ۔ اور ییٚتٮ۪ن وۄنۍ یُتھ محبت دۄن صحابین درمیان، یِمنٕے دۄن صحابین پٮ۪ٹھ چھےٚ جمٲژ گٔمٕژ الگ۔ أڑۍ چھِ دَپان أسۍ گٔے ابو بکر صدیق سٕنٛدۍ، أڑۍ چھِ دَپان أسۍ گٔے علی المرتضیٰ سٕنٛدۍ۔ أتھۍ پٮ۪ٹھ چھِ جماعتن ہٕنٛز جماعت قٲیِم گٔمٕژ۔ میانیو عزیزو، ییٚلہِ یِمن دۄن درمیان یُتھ پانہٕ ؤنۍ محبت آسہِ، ابو بکر صدیق فرماوان، نبیَن فرموو، جنتس اَژِ سُے ییٚمِس کُس ساین آسہِ، علی المرتضیٰ سُنٛد۔ علی المرتضیٰ فرماوان، مےٚ آو فرماونہٕ تٔمۍ سٕے دیٖزِ ساین کٔرِتھ، ییٚمِس ابو بکر صدیق سُنٛد محبت آسہِ۔ اَتہِ روٗزا کینٛہہ فرق وۄنۍ؟ اَتہِ روٗزا کانٛہہ فرقا؟ تَوَے میانیو عزیزو، یہِ چھُ صحابن ہُنٛد مقام۔ یِم رحماء بینہم، یِم آپسی اوس یِمن بالکل ماے محبت۔ یِم ٲسۍ بالکل، اوس یِمن محبت تہٕ انتہا اوس اَتہِ، اَمہِ ہیوٚر چھُنہٕ پَتہٕ محبت کِہیٖنۍ۔ یُس محبت اوس سیدنا یِمن صحابن درمیان، کیازِ یِم ٲسۍ نبی سٕنٛدۍ تربیت یافتہ، یِمن پیوٚو صحابی رسول ناو، یعنی یِم نبی سٕنٛدِ صحبتہٕ سۭتۍ رنگنہٕ ٲسۍ آمٕتۍ۔ انشاءاللہ باقی خطاب تہِ آسن یِمن صحابن ہٕنٛدسٕے شانس پٮ۪ٹھ انشاءاللہ۔ اللہ تعالیٰ سُنٛد یژھُن آسہِ انشاءاللہ، اتھ پٮ۪ٹھ کرو کوٗشش بیان کرنٕچ۔ دعا کرو، ربا، از کر سانٮ۪ن گۄنہن عفو۔ یا اللہ، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو۔ از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ ییٚتہِ چھِس کینٛہہ بٮ۪مار، یا اللہ، تِمن بخش شفا۔ شبیر احمد میٖر، أمِس چھِ گرٕ واجِنۍ بٮ۪مار، أمِس چھُ 1100 رۄپیہِ دِوٕنۍ مسجد پاکس نیاز، أمِس چھِ گرٕ واجِنۍ وٕنکٮ۪ن ہاسپٹلس اندر۔ ربا، از چھِ منٛگان، از بخشُکھ شفا، از بخشُکھ شفا۔ از أنۍ مےٚ وسیلہٕ سیدنا صدیق اکبر رضی اللہ، از أنۍ مےٚ وسیلہٕ سیدنا علی المرتضیٰ کرم اللہ تعالیٰ۔ ربا، یِم صحابہ أنۍ مےٚ وسیلہٕ۔ ربا، از بخش أمِس شفا، از تمام بٮ۪مارن شفا۔ بیٚیہِ تہِ چھِ بیٚیہِ دوستن بیٚیہِ کیٛاہ تام نیاز سوٗزمُت مسجد پاکس دعایہِ شفا خٲطرٕ۔ ربا، ییٚمۍ یہِ سوٗزمُت چھُ، یا اللہ، تٔمِس تہِ بخش شفا۔ یا اللہ، از بخشُس شفا، کر تٕہنٛدٮ۪ن دادٮ۪ن دوا، از تٕہنٛدٮ۪ن مرضن شفا، از ییٚمہِ جماعت کٮ۪ن بٮ۪مارن شفا، سانٮ۪ن دادٮ۪ن تہِ دوا، سانٮ۪ن أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخش نیٚبری شفا۔ ربا، از چھِ منٛگان، از کر سٲنِس نارس گُلزار، از کر ییٚمہِ جماعت کِس نارس گُلزار۔ ربا، از کورِ مالٮ۪ن پردٕ پوشی، کورِ مالٮ۪ن بخت بیدار۔ ربا، از کر سانٮ۪ن گۄنہن عفو۔ اللہ، أسۍ چھِ بٔڑۍ گۄنہگار، از کر۔